السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کَرَن وٲلۍ کشمیٖر کِس أکِس واقعَس مُتعلِق، یُس زَن سٲنِس کشمیٖرَس منٛز پیش چھُ آمُت۔ یہِ ویٖڈیو وٕچھِتھ گٔژھِو تُہۍ حٲران کہِ کوٚت چھُ سون کشمیٖر ووتمُت، کَم حالات چھِ سٲنِس کشمیٖرَس منٛز بَنیمٕتۍ تہٕ کَم واقعہٕ چھِ سٲنِس کشمیٖرَس منٛز پیش یِوان۔ بیٚیہِ چھِ اَمِچ اَکھ ویٖڈیو کِلِپ تہِ پوٗرٕ کشمیٖرَس منٛز واریاہ تیزی سان وایرل چَلان۔ سۄ ویٖڈیو کِلِپ تہِ ہاوو تۄہہِ أسۍ، مگر تَمہِ برٛونٛہہ چھِ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو وٕچھِو تُہۍ اٮ۪نٛڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ سٲنۍ چَنَل آسہِ کٔرمٕژ سبسکرایب، چَنَل کٔرِو سبسکرایب، سۭتی کٔرِو بیل آیکن پرٛٮ۪س تہٕ ویٖڈیو کٔرِو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو اَتھ ویٖڈیوَس منٛز برٛونٛہہ کُن مٔزیٖد کَتھ۔ خان موج کوٗر، أمۍ کوٚر أمِس سۭتۍ خانٛدر۔ أمِس ٲسۍ بٲے رۄپیَس 30 لَچھ دِتمٕتۍ، 20 لَچھ مۄکلٲینَس تہٕ آٹوٗ، سۄن۔ أسۍ چھِ روزان بۄنہٕ کھارٕ محلہٕ۔ کھارٕ محلہٕ۔ یہِ چھُ ناو حمیٖدٕ۔ یہِ چھُ ناو حمیرا وَنان چھِ أمِس ناو۔ کیٛاہ؟ ہِنا گنایی۔ وۄنۍ چھِ أسۍ وَنان تَتھ حمیرا۔ أمِس گٔے 4 ؤری۔ پوٗنٛژِم ؤری۔ پوٗنٛژِم ؤری کوٚرُس حضرت بل، حضرت بل۔ مگر یہِ اوس أمِس کران مار پیٖٹ، یہِ اوس أمِس یِم دِوان، پاور ٹچ دِوان، ہُہ دِوان، یہِ دِوان، مار دِوان۔ یہِ ٲس یِوان دوستو، ویٖڈیو کِلِپ آسِوٕ تۄہہِ پوٗرٕ وٕچھمُت۔ دوستو، آز برٛونٛہہ کینٛہہ دۄہ چھِ ڈِسٹرکٹ اننت ناگ کِس أکِس گامَس منٛز اَکھ فیٖمیل ڈیڈ باڈی یِوان لَبنہٕ۔ پُلیٖس چھِ آیڈٮ۪نٹِفِکیشَن کران تہٕ آیڈٮ۪نٹِفِکیشَن منٛز چھِ أمۍ سُنٛد ناو دِوان ہِنا جان، یَس زَن وَننہٕ چھِ یِوان کہِ یہِ 5 ؤری برٛونٛہہ چھِ أمِس ڈِسٹرکٹ اننت ناگَس منٛز خانٛدر آمُت کرنہٕ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام۔ ویٖڈیوَس مُتعلِق کیٛاہ چھِ تُہٕنٛز راے، سُہ ؤنۍزیو اَسہِ کمنٹَن منٛز ضروٗر۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز۔ تَمہِ تام سارنٕے خۄدا حافظ۔